औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू बच्चों बस सुमीना मैम गवर्नमेंट बॉयज़ मिडिल स्कूल जलडारा पे जून छी राजवार डिस्ट्रिक्ट छी कुपवारा आज में सेकंड लेक्चर दिन क्लास 8 सब्जेक्ट छी हिस्ट्री एम चैप्टरुक नाव छ सिविलाइजिंग द नेटिव एजुकेटिंग द नेशन आज इस टॉपिक बह परनामो तय तमुक नाव छ ग्रेव एरर्स ऑफ द ईस्ट प्रीवियस लेक्चरस मज परनो में बच्चो वारियाह ब्रिटिश ऑफिशल्स तम सपोर्ट करान ओरिएंटलिस्टिक विजन ऑफ लर्निंग नॉलेज ऑफ द ईस्ट संस्कृत पर्शियन लैंग्वेज लिटरेचरस पर फोकस दिवान अरबिक अहम लैंग्वेज लिटरेचर उमन पे ज़्यादातर ध्यान दिवान दपान ये गसन परनावन ओरिएंटलिस्टिक विजन ऑफ लर्निंग नॉलेज ऑफ द ईस्ट यून परनान मगर अर्ली 19th सेंचुरी मज वारिया ब्रिटिश ऑफिशल्स तमो कोरक यह क्रिटिसाइज ओरिएंटलिस्टिक विजन ऑफ लर्निंग अमो दोपक नॉलेज ऑफ द ईस्ट सह फुल ऑफ एरर्स तहज हसा वारिया गलती यह हसा दिवान अनसाइंटिफिक थॉट्स जेम्स मिल बच्चो तम वोन ब्रिटिश हसा गस परनावन कहीं what natives wanted or what they respected in order to please them and win a place in their heart अस पज ति परनावन कहीं येतिक लूक वनन तुहन दिल जैन बापत गस अस ति करन कहीं अस गसो तुमन ति परनावन एम ऑफ एजुकेशन गस सो आसनी अस गसो तुमन तिथ कन परनावन यह तुहंद बापत यूजफुल प्रैक्टिकल तम सत बनन इंडियंस तुम बनन फैमिलियर विद द साइंटिफिक एंड टेक्निकल एडवांसेस दैट द वेस्ट हैड मेड तम सत लग तुमन पता वारियाह एडवांसड बनन अस पज परनावन पोइट्री कहीं अस पज सीक्रेट लिटरेचर ऑफ द ओरिएंट तमो मतलब गो ओरिएंटलिस्टिक विजन ऑफ लर्निंग नॉलेज ऑफ द ईस्ट संस्कृत पर्शियन अरबिक लैंग्वेज लिटरेचरस पज स्ट्रेस दिन ज्यादा कहें 1830s मज वारियाहो कोरक बे अपोज ओरिएंटलिस्टिक विजन ऑफ लर्निंग तथ मज मिकाली यस नाव सो वनान इंडिया हसा अनसिविलाइज्ड कंट्री हसा अत हसा वारियाह जरूरत अतिक लूक सिविलाइज करें एम वोन मिकालेन a single shelf of a good European library was worth the whole native literature of India and Arabic. एम वोन ये कि अख शेल्फ यूरोपियन लाइब्रेरी हुंद हसा बराबर ये कि होल ये नेटिव लिटरेचर ऑफ इंडिया मज तथ बराबर हसा एम वोन यह कि अख यूरोपियन शेल्फ बुकन हुंद लाइब्रेरी हुंद हसा बराबर संस्कृत पर्शियन अरबिक लैंग्वेज लिटरेचर यह होल लिटरेचर ये तथ बराबर तमुक मतलब गो बच्चो युस यह मैकॉली यह दिवान इंग्लिश लैंग्वेज पे ज्यादा स्ट्रेस यह वनान अगर ये इंग्लिश लैंग्वेज आनो तम सत हसा गस अवेयर गसन डेवलपमेंट्स ऑफ वेस्टर्न साइंस एंड फिलॉसफी सिविलाइज गसन लूक तम सत गसन चेंजेस इन वारियाह तुहंदन टेस्टन मज वैल्यूज कल्चरस मज यी वारियाह चेंज अगर इंग्लिश लैंग्वेज पे ज्यादा ध्यान दिमो वन वुचो बच्चो मिकॉलीज माइन्यूट अहमद क्या आमुत वन द इंग्लिश एजुकेशन एक्ट 1835 वाज इंट्रोड्यूस्ड 1835 मज आय इंग्लिश एजुकेशन एक्ट यथ वन मिकॉलीज माइन्यूट तह आय यह डिसाइड कर कि इंग्लिश हसा यी बनाना मीडियम ऑफ इंस्ट्रक्शन हायर एजुकेशन लेवल पे अस हसा पज स्टॉप कर प्रमोशन ऑफ ओरिएंटल इंस्टीट्यूशंस लाइक कलकत्ता मदरसा हसा पज बंद कर बनारस संस्कृत कॉलेज हसा पज बंद कर
ہسا یِن اِنسٹِٹیوٗشن ہسا یِن وٕچھنہٕ ٹیمپلز آف ڈارکنیس دیٹ وَیَر فالِنگ آف دیم سیلوز اِن ٹُو ڈِکے اِنگلِش ٹیکسٹ بُکٕس یِم ہسا تِم ہسا پَزن اَسہِ ییٚتہِ اَنٕنۍ سکوٗلن منٛز. اَمیُک مطلب گوٚو بَچو یہِ اوس میکالی یُس اوس یہِ اوس اِنگلِش أمۍ اوٚن یور اِنگلِش ایز اے میٖڈیَم آف اِنسٹرٛکشَن فار ہایر ایجوکیشَن اِنگلِش لینگویج أنۍ أمۍ یور اِنگلِش ٹیکسٹ بُکٕس تھایہِ أمۍ سکوٗلن منٛز یِم ییٚتہِ ٲسۍ سَنسکرت پٔرشَن عربِک لینگویج لِٹریچَر ٲسۍ تَتھ پٮ۪ٹھ دیُت نہٕ أمۍ دیان کِہیٖنۍ أمۍ کٔر سِٹاپ اورینٹَل اِنسٹِٹیوٗشنٕز کلکتہ مدرسا بنارس کالیج سُہ دوٚپ تٔمۍ سُہ کٔرِو سِٹاپ کٔرِو تَتہِ مہٕ پَرنٲیِو کِہیٖنۍ سَنسکرت پٔرشَن عربِک لینگویج مہٕ پَرنٲیِو کِہیٖنۍ اِنگلِش ٹیکسٹ بُکٕس اِنگلِش لینگویج پَرنٲیِو. وۄنۍ وٕچھو أسۍ بَچو ایجوکیشَن فار کامٲرٕس 1854 منٛز د کوٹ آف ڈایریکٹٲرٕس آف د ایٖسٹ اِنڈیا کمپٔنی اِن لنڈن یِمو سوٗزٕکھ اکھ ایجوکیشنل ڈِسپیچ ایجوکیشنل پلان یَتھ أسۍ وَنان چھِ گورنر جنرل آف اِنڈیاہس سوٗزٕکھ یہِ ڈِسپیچ ایجوکیشن ڈِسپیچ یہِ کوٚر اِشوٗ یہِ ڈِسپیچ چارلز وُڈ تَوے ٲسۍ اَتھ وَنان وُڈٕز ڈِسپیچ یہِ اوس یہِ زیادٕ سٹرٛٮ۪س دِوان آن یوٗروپین لٔرنِنٛگ اَپوز اوس یہِ کران اورینٹِیل وِجن آف لٔرنِنٛگٕز اوس یہِ ٹوٹلی اَپوز کران اَتھ منٛز کیاہ کیاہ ایجوکیشن پالسی ٲس گۄڈنِچی ٲس پریکٹِکل یوٗزٕز کیاہ کیاہ ٲسۍ گۄڈنِچ اوس اِکنامِک کیاہ مطلب گوٚو بَچو یوٗروپین ایجوکیشن سِسٹم اگر أسۍ اَنو یور تَمہِ سۭتۍ گژھِ ییٚتہِ ٹرٛیڈ کامٲرسَس منٛز یہِ اُتار چڑاو ایڈوانٹیجِز ڈِس ایڈوانٹیجِز تہِ ہیٚکہِ ییٚتہِ کٮ۪ن لوٗکن منٛز سَمٕجھ یِتھ رِسورسٕز ڈیولپمنٹ کیاہ چھِ گژھان یوٗروپین وے آف لایف ای ییٚتہِ کٮ۪ن لوٗکن ہُنٛد ڈِزایَر یُس آسہِ نیٖڈ آسہِ یہِ ڈِزایَر آسہِ سۄ گژھِ چینج ٹوٹلی اَمہِ سۭتۍ ڈِمانڈ بَڑِ برٛٹِش گُڈٕس یِم ٲسۍ ییٚتِکۍ برٛٹِش انگریزو یِم ییٚتہِ چیٖز ٲسۍ أنمٕتۍ گُڈٕس ٲسۍ أنمٕتۍ تٕہٕنٛز ڈِمانڈ بَڑِ ییٚتِکۍ یِم اِنڈیَنٕز آسان یِم کَرَن ایپرِشیٹ کَرَن گُڈٕس ہٮ۪نہِ ییٚتِکۍ گُڈٕس واریاہ اَصٕل پٲٹھۍ بَچو وۄنۍ وٕچھو أسۍ یوٗروپین لٔرنِنٛگ وُڈٕز ڈِسپیچَس منٛز کیاہ کیاہ آو بیٚیہِ وَنہٕ یوٗروپین لٔرنِنٛگ اَمہِ سۭتۍ کیاہ گژھِ اِمپرٛوٗ گژھِ مارل کریکٹر آف اِنڈیَنٕز گژھِ اَمہِ سۭتۍ اِمپرٛوٗ اگر أسۍ یوٗروپین لٔرنِنٛگ یور اَنو اَمہِ سۭتۍ بَنَن ییٚتِکۍ ٹرٛوٗتھفُل آنٮ۪سٹ بَنَن ییٚتِکۍ لوٗکھ اگر أسۍ یِہوٚے اَنو یوٗروپین لٔرنِنٛگ اَنو لِٹریچَر آف د ایٖسٹ اَمہِ سۭتۍ کیاہ گژھِ اَسہِ اَمہِ سۭتۍ اَسہِ ایرٲرٕس فُل آف ایرٲرٕز چھِ یہِ اوس وَنان یہِ میکالی تہِ اوس یی وَنان تہٕ اَمہِ سۭتۍ یِم سٔروانٹٕس آسان کَمپٔنی منٛز تِم بَنان ٹرٛسٹ وٲردی بَنان تِمَن پٮ۪ٹھ ہٮ۪کَن بروسہٕ کٔرِتھ اگر أسۍ یوٗروپین لٔرنِنٛگ اَنو اگر أسۍ ٹوٹلی کَرو سۄ سِٹاپ کَرو أسۍ اورینٹِلِسٹِک وِجن آف لٔرنِنٛگ کَرو سَنسکرت پٔرشَن عربِک لینگویج لِٹریچَر کَرو اگر أسۍ یہِ اِنگلِش لینگویج پٮ۪ٹھ دِمو زیادٕ سٹرٛٮ۪س انگریز ٲسۍ سونٛچان اَمہِ سۭتۍ بَنَن اَسہِ آنٮ۪سٹ ٹرٛوٗتھفُل بَنَن اَسہِ ٹرٛسٹ وٲردی بَنَن اَسہِ سٔروانٹٕس یِم کَمپٔنی منٛز کٲم آسان کَران تِم بَنَن ییٚتِکۍ لوٗکھ بَنَن اَسہِ واریاہ اَصٕل پٲٹھۍ ہٮ۪کَن تِم اَسہِ سۭتۍ کٲم کٔرِتھ 1854 منٛز ڈِسپیچَس منٛز ایجوکیشنَل پٕلانَس منٛز کیاہ کیاہ آو وَنہٕ سِورَل میجٲرٕس آیہِ اِنٹرٛڈیوٗس کَرنہٕ یِم ییٚتہِ انگریزو أنِکھ ایجوکیشَن ڈِپاٹمٮ۪نٛٹ آیہِ ییٚتہِ سٮ۪ٹ اَپ کَرنہٕ تَمہِ سۭتۍ گژھِ ہے کَنٹرول أٹی میٹٲرٕس رِگاڈِنٛگ ایجوکیشَن بیٚیہِ آیہِ سِٹٮ۪پٕس آیہِ ٹیکَن ٹُو ایسٹیبلِش اے سِسٹَم آف یوٗنیورسٹی ایجوکیشَن 1857 منٛز یُس رِوولٹ گوٚو رِوولٹ آف 1857 یَتھ أسۍ وَنان چھِ یِم سپاز ٲس میٖر تہٕ بیٚیہِ دہلی منٛز یوٗنیورسٹی بیٖنٛگ ایسٹیبلِش اِن کلکتہ مدراس اینڈ ممبے آیہِ بَناونہٕ تِمو مطلب گوٚو یِمو کوٚرُکھ چینج کوٚرُکھ ییٚتہِ واریاہ برٛٹِش آفِسَرٕز آیہِ تِم تہِ یِم ٲسۍ سپوٹ کَران اورینٹِلِسٹِک وِجن آف لٔرنِنٛگ مگر واریاہ ٲسۍ تِم مِثال کے طور میکالی ٲس جیمٕز مِل یِم ٲسۍ سپوٹ کَران اِنگلِش لینگویج اِنگلِش لِٹریچَرَس پٮ۪ٹھ ٲسۍ یِم زیادٕ دِوان اِنگلِش میٖڈیَم آف اِنسٹرٛکشَن أنٕکھ یِمو بَچو آز پَگاہ پَرو أسۍ بیٚیہِ برونٛہہ کُن برونٛہہ کُن اَتھ منٛز کیاہ کیاہ بیٚیہِ وِوٕز کیاہ کیاہ وٕچھو أسۍ انگریزَن ہٕنٛدۍ برٛٹِش آفِسَرَن ہٕنٛز کیاہ کیاہ وِو چھِ بیٚیہِ اَتھ یہِ ایجوکیشنَس منٛز کیاہ کیاہ ییٚتہِ کیاہ چینج آیہِ بیٚیہِ تہِ وٕچھو أسۍ برونٛہہ کُن پٕلیٖز سٹے ایٹ ہوم اینڈ ٹیک کِیر اللہ حافِظ